کربلس منٛز یہِ کیٛاہ گوٚو؟ حسین بر زمیٖنٕے پیوٚو، زمیٖنس تمہِ وِزِ چاک گوٚو، ووٚد کوٚت آسمانو۔ صلی اللہ علی محمد وعلی آل محمد وأصحاب محمد وأهل بيت محمد. صلی اللہ علی محمد آل محمد وأصحاب محمد وأهل بيت محمد. سہل چھا مہراز سمراوٕنۍ، اکہِ اکہِ تِم پتھر ساوٕنۍ۔ مبارک کٔرتو تس مٲلِس، پانٛژھ ریوٚت شہیٖد ییٚمہِ پانہٕ دفنو۔ صلی اللہ علی محمد وعلی آل محمد وأصحاب محمد وأهل بيت۔ سرفراز کیازِ چھُکھ ژٕ پریشان، میدان کربل چھُے باوان۔ شاہ اسد تہٕ حسین بادشاہ، اسد حسینُک اعلان گوٚو۔ صلی اللہ علی محمد وعلی آل محمد وأصحاب محمد وأهل بيت محمد وأزواج محمد وأهل بيت محمد۔ پروردگار عالمین کر سٲنۍ منٛگ منٛگ قبول۔ یا اللہ، یِم یور آیہِ دوٗر و نزدیٖک پٮ۪ٹھ، خدایا، یتھ جماعتس منٛز گٔے جمع، میانہِ ربا، منٛگان چھِ یِہُنٛد یوٚت یُن کر قبول۔ خدایا، یِہنٛزن نیک عرضین کر دستخط۔ میانہِ ربا، یِہنٛدۍ نیک حاجات کر روا۔ یا اللہ، یِہنٛدۍ نیک مطالب کر روا۔ پروردگار عالمینا، یِمو یتھ محفل لول بوٚر، یِہنٛدۍ خانہٕ کر آباد۔ میانہِ خدایا، یِم بُزرگ، ماجہِ، بیٚنہِ، نۄشہِ، ہشہِ، کورِ، اتھٕ دٲرِتھ، خدایا، ییٚمِس یہِ حاجت تس تہِ کر روا۔ یا اللہ، یس یہِ نیک مقاصد تس تہِ کر روا۔ پروردگار عالمین، از کر سانٮ۪ن گۄنہن مغفرت۔ اہل بیت اطہارن ہُنٛد پوٚز محبت کر عطا۔ میانہِ خدایا، منٛگان چھِ یِمو یتھ درسگاہس وُنیُک تام لول بوٚرُے۔